عجیب عجیب واقعہ چھتی ہی آخ واقعہ ونو عجیب اہم عجیب واقعہ تی ہون تیمو اس پاکن ٹانگس مز کیا اس پاکن پاتوز گسن ایک جائے پر بیر جائے ویتی ایس ڈال دشن کھوڑ بچائی ڈاکو کیا ہوئی ڈاکو ایک بوش اور چھ پاکن ٹانگ آت پر چھ پسنائیں بزرگا آتی بیش جات پان خواتین پانچ آسا شاہ سا کس بیوش ٹانگ ہو ڈاکو کے بچ کھڑا بندوق ہے بگر ہے رکے بس وہاں کرے نا تیم لوٹ تھا پی بائی پی نیم سوری حضرت فرموت بھائیو رک جاؤ کیا آپ کو سونا چاہیے نا زیور اس لئے لگی چنمان مصرات ہیں دب واس آدھونا تو ایم لگیو میں نمان نشن کوڑیاں آتے بجمو سوری زیور تھے کیا جمو وہاں کچھ لڑائی کر رہی اس لئے ایم لگیو آتی کی خدا سن بچاو تھے اس کرتے اس متقی بریز گا بہرحال کوڑ سائر بھی کڑ تھی کڑک واج تھی کڑک دور تھی کڑک جو تک یہ کپرتا رون رجس نیوک دلائی پانس بروٹ پان الحمدللہ رب العالمین بروٹ پان یہ پہ چنچم کت کرنی مستورات پس پس حضرت فرمک تھے کہ فسرائی چھو کرن دبوس یہاں دبن آخ کور دبن میں بچو ہار کیا بچو میں کور نسو باقیو کور فرمو سے کیا ہونو ہار بچو اچھے میں شمال وعد کرمت بجمو سوری زیور بجمو سوری زیور تو یہ کس وعد کھلائی پی کیا بکیا جواب جن پروردگار سے درو رک جاؤ ٹانگ والی دبن سے پھر واپس انہوں ٹانگ وال واپس کیا انہوں واپس انہوں نے کمی کال گمت وہ ہے چوتن ہتن سار کیا وہ تا امز بون ہم گئے کھڑا یہ کیا کرنے ہو بھی کیا اچھو نا دبن خبر امز واس کہاں اوپر آمد کا مدد کا مدد کا دبس کیوں آپ کے واپس کیوں آئے بھائیو آپ نے اپنا وعدہ پورا کیا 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 اس لاغن آتھ انہیں چھنا جبتی کرنے کی کام بدتمیزی کرنے تو انہیں مسترازن کی میں اس تے وعدہ کروں ویدی موتے سوری سون مگر یہ میں بچی سی گلتی گمز کیا چیز گمز ایم جو ہار تھمون پانے سی کیا چند تھمون اس لئے میں وعدہ گز برابر گسن یہ ہار رکھتے تھے یہ ہار ہم گئے ہاران دھمون کیا یہ ماجرہ چھو تم ہوتا تو اما یہ مطلب یہ کس حشتی آچھے تم ہوتا ناو بوزمتی ہون حضرت نام بوارمار وشمت آسد میں دب ہوتا آپ کیا مفتی مولا مزفر حسین صاحب ہیں کیا دب ہوتا جی کیا باش من وہ سناٹ سائر نہیں ایک جس بھی تو ہوتا پہ وہ تاوان غزب ہو گئے سوئی کیا گئے تراتھا ہوا شکیٹ حضرت اس میں کی مویتی کیا مویتی انہوں سون واپس انہوں سون سوری واپس تو قرز بھی حوال دب ہوتا حضرت اشکرنیو توب اشکرنیو حضرت فرمو کیا حقوقت ہے کیا تیشوہ آوئی موجود سجن پرپردگان دنیا حسنس کہ لوگ سطحی خلوٹ کسوٹ کریو دوستو توب کرنے ہیں کیا کریو نہ انداز لگئی کیا شونن نہ میوس وعد کرنے بجی موتا ہے سوری زیور اس لئے تقویٰ کی دنیا الگ ہے اس لئے پرمو یا ای اللذین آمنو اے ایمان والے اتق اللہ خوفی خدا انیو پانسنس کیا وَلْتَنْظُرْ نَفْسُمْ مَا قَدَّمَتْ لِخَدْ بھی کریو وہ پرد کا انسان الگ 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 مَا قَدَّمَتْ لِخَدْ تم کیا جو سوزمت پگہ کتر تم کیا جو سوزمت کت عالمی آخرت اس میں معلوم سب جو یہ زندگی اللہ تعالیٰ جو تیشی اچھ آخرت تیری کتر الحمدللہ تی فرمو پانتی حضرت رسول اکرم صلی اللہ علیہ وسلم الدنیا خلقت لکم وانتم خلقن للآخرہ فرمو تی بنائیو پر ساری چیز بنائیم تو اندی خدر شاکن ناز یہ چیز پھل چو فروٹ چو اللہ اکبر یہ سوری گنج خدر اکل چو حران گا چن کچھا نیام تشی پلون ہن دنیا شو الگ کیا فروٹ ہن دنیا شو الگ سبزن ہن دنیا شو الگ اللہ مکان ہن دنیا شو الگ یہ چیز نیام تشی وانتم خلقتم للآخرہ تی بنائیو پروردگار تا چو آخرتش تیاری کریں پگا چو اللہ تعالیٰ دنوٹ گئن کھڑا گرسن مگر حدیث پاک اس میں یاتی علا امتی زمان یحبون الخمسا وینسون الخمسا میں اس امت اس پر تھی آخ وقت واتی پانچ چیز گیتن جمال مشر کیا پانچ گیسنک توٹ پانچ گیسنک دنیا کو مال دولت یہ گیسنک توٹ یہ گیسنک عمال صالح گیسنک مشر عمال صالح گیسنک مخلوق کا سیت رجل مشغور خالق کا چک مشکل کیا ریسورچ آسن کرن کیا آسن کرن کیمین پیٹ جانورن پیٹ تارکن پیٹ کلین پیٹ نئی نئی چیز آسن برونٹ برونٹ ارچ آسن مشکل مگر خالق کا چک کیا اللہ ماشاء اللہ
مكانات روزنك يار تم غسنك محبوب عجيب عجيب مكان بنانك قبر غسك مشر قبر غسك اس لئے فرمت والتنظر نفس ما قدمت لخد کہ اے ایمان والیو گور کریو پگاہ چوت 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 سوز اسو آخری کلام پیچوت کرو تشریف پگاہ کیا پگاہ کیا گو پگاہ سوز آسف رسوار پگاہ کیا چی قیام تس فرموخ پگاہ سات کے فرمو پگاہ آت رحمانی کیا آخ مانے گو اے ایمان والی یوتا چا پگوک یقین چی کیا ہات فیصد تیتو یقین تو قیام تو تیتو یقین تو شک شکو چن گنجوئیش دو یم مانے یوتا پگوک دو نزدیک سی تیو سے نزدیک قیام تیو سے نزدیک مگر سوال پگوک نزدیک تا چی کسنائی گانٹ قیام تا سے ان تو خبر گجا حد بدی وری آشن آشن نا ان یہ دجال خبیص بد مارن تمس چاکی عیسیٰ علیہ السلام انتا شریف تو دے کم اسلم خبر گجا وری لگنس فرموس قیامت اسی قسم کیا قیامت کبرا قیامت سبرا قیامت کبرا کو یہ سوری دنیا میٹی گو ختم سوری آئی درود کی قیامت سبرا کو یہ انسان پانو میری یہ انسان فرمو مم ماتا قیامت قیامت ہو یوس گزرے ہو تو ہنس قیامت گئی تن ست کئی ہو تو ہنس قیامت گئی ملائک آئی تم کہتنا زو یا تین اس جہنم ملائک یا تین اس جنتک ملائک کینتن قبر چھے پوشتن شہرے کینتن قبر چھے سی آچا القبر روزت من ریاض الجنة او حفرت من حفرات نیران امیق مالے گو کہ یقین تھا قیامت تیوک یوز نگزی بگا ہے بلکہ جمعہ سے یہ لئے آفتاب خیش پتائیں یا صبح سادی کی پتائیں چھے واریا گھنٹ کیا مگر موت اس پر چھن کہاں گارنٹی کی بہت سے جائے بیان کرن جوان اکوز بیان بوزن ہٹا کٹا بیان سب جاؤ خبت نماز پڑھتے گئے سری پانس پانس کیا فون آو صبح کہ فلن جوان گزرے ہو کال ہے دفن تھی کور کال ہے کیا دفن تھی کور دوستو انگیت مانے کو پبوک دوست تو ہوتی کین گھٹ مگر موت اس پچھن بھروس تریم مانے کو کہ اے انسان چکوتا وری گزارک دنیا سمنس حد گزار تو کوتا آخر دس مقابل چھو یہ آگ دو کیا چھو بلکہ تیو دشن کی ہی ماش اسے پر بک اد دنیا یومن ولنا فی حصہ اومن دنیا زندگی سے آگ دو آج تو اکنے روزن روز در کیا چھو روزن روز در روزن مانے کیا گو اتکر ماہ رمضان اس مزید روز در روزن اچن کرن روش جائی کرن روش کنن کرن روش حرام عزیز بچن اتھائی کر گزار ساری زندگی البتہ ماہ رمضان اس مزید روز در روزن تیم پر چھو روز در روزن مگر گزارن چھو کتھائی کر وقت اتکر چھے ماہ رمضان گزار رکھ سوال ماہ رمضان اس مزید روز در روزن افطار چھو آدن لیل آفتاب موس آفتاب کور افطار ولی سائم فرحتان فرحتن اند الافطار و فند فرحتن اند لقاء رب ایمان والی سے زکرشی آخ یمسات سے افطار کری کیا کہ دویم یمسات افطار کر چکر آفتاب لوس آسمانوں کا آفتاب لوس گو افطار کر بیاک افطار سے یمسات چاہنی زندگی ہوند آفتاب لوس زندگی ہوند چنان کشن پر دمان مول چی بالس پر آفتاب یعنی زندگی ہوند آفتاب لوس تمسات کر افطار کم سی خدا شن دیدار سی کم سی یا ایتها النفس المطمئنہ ارجعی الى ربک راضیتا مرضیہ فادخلی فی عبادی وادخلی جنتی اس لئے تری معنی گوست اسی آخ دو کیا چھت تقویٰ پر حزگری گناہ چکسن ہوئی کہ سٹھا اشو سٹھ کم سی پیر صاحب ایس فرماؤں جس کی آنکھ قابو میں نہیں اس کا دل بھی قابو میں نہیں بیس پر ہم گناہوں کی وادی کا صدر دروازہ انسان کی آنکھ ہے انسان کی مشاہد کو فرمو خبر کر مفتی تقی صاحب عثمانی دامت برکاتم اللہ تعالیٰ کے نقص صحت و آفیت عطا اوتر اسم بیمار تمت الموبائل عطا سن فرمو کہ یہ موبائل نہیں ہے میزائل ہے یہ موبائل نہیں ہے یہ اس میزائل میزائل اسی کیا جگہ سن میزائل چند لگاون بامر پیٹ بام تو بشتی سے سوری تباہ تو برباد گسن کیوں سنتے دروزن پر یہ موبائل چیز دیکھت یہ ایمان کی بستی کو ویران کرتا ہے کیا حیاء کی بستی کو تباہ برباد کرتا ہے امیق معنی کو اس موبائل غلط استعمال کری دوستو ایمان کیسے سوری ختم کیا یہ حیاء کیسے ختم یعنی حیاء مقلو ایمان مقلو کہ آتے ہیں ساتھ ساتھ جاتے ہیں ساتھ ساتھ بیچی زیہن پر ہے اللہ کہتے اللہ کی انتہی تاؤنس
پام گژھ نہ کانہہ کٲنسہِ دیُن کینہہ خۄداے چھُنہٕ یہِ پسند کینہہ وایل لکل ہمزت لمزہ تباہی تہٕ بردٲے بربٲدی ٲسِن تِمن وال ٲسِن تِمن یِم لُکن پامہٕ دِوان چھِ کیاہ چھِ آ تانہٕ دِوان لُکن اکھ خاتون آیہِ مےٚ نِش تٔمِس چھُنہٕ اولاد کِہینۍ دوٚپُن مےٚ چھِ درکاکٮ۪ن دِوان پام تۄہہِ چھو درکاکنی ونان آ درکاکنی دِوان پام کرٛہُن شیٖن پیٚیہِ تیٚلہِ ییٚلہِ ژےٚ شُر زیٚیہِ کیاہ کرٛہُن شیٖن پیٚیہِ تیٚلہِ ییٚلہِ ژےٚ ہاے افسوٗس یہِ وات مےٚ دوٚپُس تٔمۍ چھا مٔلۍ أنۍ مٕتۍ پنٕنۍ شُرۍ کہِ دُکانس پٮ۪ٹھ ٲسۍ کٕنٕنۍ أنِتھ تٔمِس دِتۍ نہ پروردِگارن کیٚنٛہہ وٕچھِو کیاہ پام چھُ نہ حظ ییٚلہِ تٔمۍ یہِ ووٚن پتہٕ پیٚیہِ سۄ پتھر پانہٕ کیاہ پیٚیہِ کیازِ تٔمِس آسن ییٖتۍ ییٖتۍ گٔدۍ گٔمٕتۍ کتھ دِلہِ جِگرس سۄ چھس نہ زیٖر زیٖر کران پٮ۪ٹھ چھِنہ بسان أکسٕے جایہِ کرٛہُن شیٖن پیٚیہِ بیٚیہِ اِشارٕ کران کرٛہُن شیٖن کرٛہُن شیٖن دوستو أتھۍ کیاہ لگہِ پگاہ رز تہٕ گز کیاہ لگیس کھیپن اللہ تعالیٰ کیاہ وَل تنظر نفسما قدمت لحد واتقوا اللہ اللہ أکسٕے آیت قریٖب سُنٛد دۄیہِ لَٹہِ اتقوا اللہ اتقوا اللہ خۄش خۄدایس خۄش خۄدایس ییٚلہِ تیٲری کر کیاہ کر نفرت مہٕ کر کینٛہہ ان اللہ خبیر بما تعملون ایمان والیو یہِ تۄہہِ کران چھُو تہِ سۄ چھو سورُے پتہ اللہ تبارک سُہ خبیٖر کیاہ چھُ ہا پور پتہٕ پور چھُ سُہ ڈنڈٕ تُلان نہ نہ ییٚلہِ تُلہِ اللہ تعالیٰ دِی نجات سو سُنار کی ایک لوہار کی اللہ تعالیٰ ہن فرمو أکِس جایہِ لُکھ چھا بے خوف گٔمٕتۍ تِمن چھُنہ میون کِہینۍ ڈر تِمن ؤنِو کیاہ اف امین اہل القرا ایتیہم باسنا بیاتن وهم نائمون بستی وٲلۍ گٔے بے خوف تِمن چھُنہٕ ڈر خۄدا سُنٛد کِہینۍ تِمن ؤنِو میون عذاب ہیٚکہِ راتھ کیُتھ یِتھ کیاہ تِم آسن شٔنگِتھ پتہٕ بچن نہٕ تِم کِہینۍ اوا امین اہل القرا ایتیہم باسنا دُہم وهم یلعبون کیاہ بستی وٲلۍ چھا بے خوف گٔمٕتۍ تِمن چھُنہ ڈر میون کِہینۍ ڈُلۍ کھا تہِ چھِ چرٕس تہِ چھِ چٮ۪وان شراب تہِ چھِ چٮ۪وان بے نٮ۪مٲز چھِ کیاہ کیاہ چھِ تبٲہی کران تِمن ؤنِو میون عذاب ہیٚکہِ دۄہلہِ یہِ میون عذاب ہیٚکہِ وہم یلعبون تِم آسن گِندان أڑۍ آسن گِندان کِرکٹ والی بال فُٹ بال کیرم بورڈ یہِ مگر سٲری نہٕ گِندان آسن نہٕ کینٛہہ أڑی آسن تھل کران أڑی آسن گاسہٕ لونان أڑی آسن ڈوٗنۍ چھانن أڑی آسن دُکانن پٮ۪ٹھ بوٗٹھ کٕنان سیٖمٹھ کٕنان شیٖشر کٕنان بزٲج کٕنان أڑۍ آسن دفترن منٛز کتھ منٛز آسن دفترن منٛز یہِ حظ یہِ عہدن پٮ۪ٹھ بڑٮ۪ن بڑٮ۪ن تہٕ تیٚلہِ یہِ عذاب گِنٛدن والنٕے یوت فرموکھ ہُمن تہِ یی کٕہن دُکاندارن تہِ زٔمیٖندارن تہِ تہٕ دفتر والٮ۪ن تہِ سوال کیازِ فرموکھ یِم تہِ چھِ گِنٛدان کیاہ ہے کِتھ یِم کیازِ چھِ گِنٛدان فرموکھ یَتھ زندگی منٛز دیٖن آسہِ نہٕ کینٛہہ سۄ سٲرٕے زندگی چھِ گِنٛدُن سۄ دُکاندٲری تہِ چھِ گِنٛدُن خۄدایَس نزدیٖک سُہ باپار تہِ چھُ گِنٛدُن ہے یہِ چھا کُنہِ جایہِ لیٚکھِتھ یہِ حظ پرانہِ پَکَس منٛز کَتھ منٛز اعلموا انما الحياة الدنيا لعب ولهو اے دنیا کے انسانو وارو بوزو سُہ تُہنٛز زندگی چھِ کھیل تماشا کیاہ چھِ اور کھیل تماشو سۭتۍ ہیٚکہِ نہٕ پُلِس راتَس کانٛہہ اَپور تٔرِتھ کینٛہہ کھیل تماشو سۭتۍ ہیٚکہِ نہٕ قبر جنتہٕ کیو باغو منٛز اکھ باغ بٔنِتھ کینٛہہ کھیل تماشو سۭتۍ ہیٚکہِ نہٕ تٔمِس حوضہِ کوثرٕچ ترٛیش مِلِتھ کینٛہہ کھیل تماش کِس بُنیادَس پٮ۪ٹھ ہیٚکہِ نہٕ سُہ جنتَس أژِتھ کینٛہہ کھیل تماش کِس بُنیادَس پٮ۪ٹھ چھُ دوزخَس منٛز اِنسان گژھان أسۍ فرمووُکھ کہِ یِم سٲری چھِ یَلہٕ اَبوُن یِم چھِ گِنٛدنَس منٛز کَتھ منٛز فرمووُکھ یُس ییٚتٮ۪ن آسہِ سُہ رَٹَن تٔتی فلا یَس تٔتی اوٚن توصیت ولا جِرون اگر چھِ قیامتَس مُتعلِق چھُ مگر فرمووُکھ چوٗنٛکہِ ییٚلہِ عذاب یُس سُہ چھُ آسان قیامتُک نموٗنہٕ کیٛاہ چھُ آسان خۄدایا نجات یِتھ کٲٹھۍ قومِ عاد ہیوٚک نہٕ بٔچِتھ کِہیٖنۍ عجیٖب چھُ قۄرانہِ پاک فلا یَس تٔتی اوٚن توصیتَن اَتھ کَرو وٕنکیٚنُک ترجیٖح تِم ہیٚکن نہٕ فون کٔرِتھ گَرٕ کِہیٖنۍ کیٛاہ تِم ہیٚکن نہٕ مَسیج کٔرِتھ گَرٕ کِہیٖنۍ وصیت فلا ولا یَرجِعون تِم ہیٚکن نہٕ واپَس دِتھ بہرحال اَمہِ پَتہٕ فرمو اللہ تعالیٰ ہن آیے کٔریٖم ولا تکوٗنوا کَالَّذِینَ نَسُوا اللہ ایمان والیو یِتھ نہٕ تِمن لُکن یی گٔژھِو یِمو خۄداے مٔشرو چوٗنٛکہِ یہوٗدو مٔشرو تُہۍ مٔشرٲیزیو نہٕ کینٛہہ اور مُنافِقو مٔشرو پروردِگار تُہۍ مٔشرٲیزیو نہٕ یہِ چھُ نصیٖحت کران اللہ تبارک تعالیٰ ولا تکوٗنوا کَالَّذِینَ نَسُوا اللہ فَأَنسَاهُمْ أَنفُسَهُمْ پروردِگارن مٔشرٲے تِم أُولَٰئِكَ هُمُ الْفَاسِقُونَ یِمَے گٔے فاسِقو فاجر.